اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عزیز بچو، بہٕ چھُس تُہُنٛد وۄستاد عبدالرشید ڈار، گورنمنٹ مِڈل سکوٗل تُرکپورِ پٮ۪ٹھ۔ آز چھِ مےٚ شیٚیِمہِ جمٲژ ہٕنٛدِ خٲطرٕ بیٛاکھ اکھ سبق ژوٗرمُت، سبق نمبر 9، یَتھ زَن ناو چھُ پرٛونٛژھٕ پٮ۪ٹھ چِٹھۍ، یُس زَن تُہٕنٛزِ کِتابہِ منٛز صفحے نمبر 48 پٮ۪ٹھ چھُ درٕج۔ تُہۍ تھٲیتو کِتابہِ کُن نظر۔ تہٕ گۄڈٕ چھِ اَتھ پٮ۪ٹھ کَنۍ کینٛہہ الفاظ۔ گۄڈٕ پَرو أسۍ یِمَے۔ گۄڈٕنیُک چھُ سَرَے، دُپاسے، گۄگوٗس، ڈَنٛجہِ، کۄچھ، نُندٕ بون، عٲن گٲن، خۄد مۄختار، موسیٖقار۔ شروٗع چھِ یہِ چِٹھۍ گژھان پرٛونٛژھ، 15 جوٗن 2005۔ یَتھ منٛز چھِ لیکھان ٹاٹھہِ پرویز صٲب، وۄمید چھم وارے آسُکھ۔ مامہٕ ٹوٹھ بنیٛاو تحصیلدار، وۄنۍ چھَس پرٛونٛژھٕ ڈیوٹی۔ بہٕ چھُس تٔمۍسٕے سۭتۍ یور آمُت۔ تٔمِس ٲس جلدی، بہٕ ہیوٚکسَے نہٕ اَوَے ژےٚ رۄخصت ہٮ۪تھ۔ مےٚ گٔے وٕنۍ یور آمتِس 3 ہفتہٕ۔ مامہٕ ٹٲٹھِس پیوٚو سرکٲرۍ کامیو خٲطرٕ واریاہن جاین گژھُن۔ مےٚ اوس پکناوان سۭتۍ۔ دپان اوسُس، ژٕ تہِ گوٚژھکھ اسہِ سۭتۍ آسُن۔ توتہِ سوٗنٛچُم زِ یِمہٕ جایہِ مےٚ وُچھ، تِمن مُتعلق ونہٕ ہَے ژےٚ ییٚتہِ کینٛژھا۔ تِمن مُتعلق ونہٕ ہَے ژےٚ تہِ کینٛژھا۔ وٕنکٮ۪ن چھُس بہٕ پرٛونٛژھ سرے منٛز، أکِس سرکٲرۍ مکانس منٛز۔ مامہٕ ٹوٹھ درٛاو صُبحٲے دفتر تہٕ مےٚ ہیٚژ یہِ چِٹھۍ لیکھنی۔ یپٲرۍ یپٲرۍ أسۍ پھیٖرۍ، تپٲرۍ تپٲرۍ وُچھ پہٲڑی علاقہٕ۔ یہِ چھُ جوٚمہِ پٮ۪ٹھ 200 کِلوٗمیٖٹر دوٗر۔ مامہٕ ٹٲٹھۍ ووٚن، پرٛونٛژھ چھُ سٮ۪ٹھاہ پرٛون علاقہٕ۔ پتھ کالہِ اوس یہِ علاقہٕ اکھ الگ ریاست۔ اتہِ چھُ پرٛون قلعہٕ وُنہِ تہِ وُچھِنۍ لایق۔ پرٛٲنۍ محلہٕ خان تہِ چھِ وُنہِ کم کاسہٕ ڈنٛجہِ۔ اتہِ چھِ سڑکہِ دُپاسے لٲنن منٛز بٔڑۍ بٔڑۍ کُلۍ۔ مےٚ وُچھ اتہِ بے شُمار راتہٕ کرٛٲلۍ، یِمن کُلٮ۪ن پٮ۪ٹھ گُگوٗس ترٛٲوِتھ۔ رازویٖر تہِ چھُ جوٚمۍ صوبُک اکھ بوٚڑ علاقہٕ۔ أسۍ روٗدۍ اتہِ 4 دۄہن۔ تھنہٕ منڈی نکھے چھُ شاہدرہ کٮ۪ن خوٗبصوٗرت بالہٕ تھۄنٛگٮ۪ن منٛز باغ، شاہدرہ کٮ۪ن خوٗبصوٗرت بالہٕ تھۄنٛگٮ۪ن منٛز باغ حضرت سید غلام شاہ بادشاہ سٕنٛز زیارت گاہ۔ اور چھِ طرفاتو پٮ۪ٹھ لُکھ واتان۔ یہِ زیارت گاہ چھِ رازویٖر پٮ۪ٹھ 34 کِلوٗمیٖٹر دوٗر۔ رازویٖرِ ہٕنٛدۍ واریاہ لُکھ چھِ کٲشُر بولان۔ شہباز رازویٖری تہٕ فدا رازویٖری چھِ اَتِکی مشہوٗر کٲشِرۍ شٲعر۔ شاہدرہ شریٖفَس منٛز چھِ اکھ ساینس یونیورسٹی تہِ بناونہٕ آمٕژ۔ أسۍ گٔے بدرواہ تہِ۔ یہِ چھُ بالن ہٕنٛز کۄچھ منٛز اکھ مٲرۍ موٚنٛد علاقہٕ۔ مامہٕ ٹٲٹھۍ ووٚن، بدرواہ تہِ چھُ اوسمُت گُلاب سِنگنِس زمانس تام اکھ خۄد مۄختار ریاست۔ بدرواہس چھِ لۄکٕٹ کٔشیٖر تہِ ونان۔ یہِ علاقہٕ چھُ عٲن تہٕ غٲن کٔشیٖرِ ہیوٗ۔ اَتہِ چھُ مہاکٲلی ہُنٛد مشہوٗر مندر تہِ۔ لُکھ چھِ کٲشُر بولان۔ اَتھ علاقس منٛز چھِ کٲشِر زبٲنۍ ہٕنٛدۍ ناماوار شٲعر پٲدٕ گٔمٕتۍ، مِثالے رسا جاودانی، وفا بدرواہی تہٕ بشیٖر بدرواہی بیترِ۔ کشتوار تہِ چھُ کٔشیٖرِ ہُنٛد پٲٹھۍ نُدٕ بون علاقہٕ۔ یہِ چھُ جوٚمہِ پٮ۪ٹھ 129 میٖل دوٗر۔ اَتھ أنٛدۍ أنٛدۍ چھِ تھٔدۍ بال، یِم جنگلو سۭتۍ ؤلِتھ چھِ۔ کشتوار تہِ چھُ اکھ پرٛون علاقہٕ۔ کشتوار سرے منٛز چھُ اکھ کھُلہٕ ڈُلہٕ مٲدان، یَتھ چوگان ناو چھُ۔ اَتہِ چھِ حضرت سید شاہ فرید الدین رحمتہ اللہ تہٕ تِہنٛدِس فرزند حضرت شاہ اسرار الدین رحمتہ اللہ صٲبُن استان تہِ۔ حضرت شاہ اسرار صٲبنِس استانس چھِ بۄنہٕ استان ونان۔ یِم استان چھِ عٲن تہٕ غٲن کٲشرٮ۪ن استانن ہی۔ کشتوار تہِ چھِ لُکھ کٲشُر بولان۔ ییٚتہِ تہِ چھِ بٔڑۍ بٔڑۍ شٲعر تہٕ موسیقار روٗدۍمٕتۍ۔ جانباز کشتوٲرۍ تہٕ کامگار کشتوٲرۍ سُنٛد ناو کٔمۍ چھُنہٕ بوٗزمُت؟ کشتوار روٗدۍ أسۍ پانٛژن دۄہن۔ پرویز صٲبا، لیکھُن کوتاہ اوسُم واریاہ، مگر چِٹھۍ زیٖٹھۍ۔ از گوٚو یُتُے۔ نَیہِ ہفتہٕ یِمہٕ بہٕ مامہٕ ٹٲٹھِس سۭتۍ واپس۔ أتی کرو واریاہ کتھٕ۔ امجدس تہٕ اسلمس تہِ ؤنۍزِ سلام۔ پننِس ڈیڈی جانس تہِ، ہا، پننِس ڈیڈی جانس تہِ بٲوزِ یہِ چِٹھۍ تہٕ میٲنِس ابا جانس تہِ۔ چون یار سجاد حسین۔ ٹاٹھیو بچو، یُس یہِ سبق چھُ، یتھ ناو اوس پرٛونٛژھِ پٮ۪ٹھ چِٹھۍ، یہِ پرنہٕ پتہٕ چھِ اَسہِ یہِ لگان پَے، ییٚلہِ زن پرویز صٲب پننِس مامہٕ ٹٲٹھِس، یُس زن تحصیلدار اوس بنیومُت، جوٚم گوٚو یا پرٛونٛژھ گوٚو سۭتۍ، تتہِ یِم تہِ جایہِ تٔمۍ وٕچھ، تِمن سارنٕے ہُنٛد لیوٚکھ أمۍ پننِس یارس، یَس ناو اوس سجاد حسین، یِمن جاین ہُنٛد خطہٕ خال، اَتہِ کیٛاہ چھُ، اَتہِ کٕم کٕم چیٖز چھِ، تِم سٲری لیکھِتھ۔ تہٕ یِتھَے پٲٹھۍ چھِ یَتھ سبقس منٛز کینٛہہ الفاظ آیہِ اَسہِ تِم، یِم سمجھ آیہِ نہٕ، تِہِنٛدۍ لفظ تہٕ معنی چھِ بۄنہٕ کَنہِ، تُہۍ تھٲیتو نظر۔ دُپاسے گوٚو دۄن طرفہٕ۔ گوٚگوٗس گوٚو پان الوُن ترٛٲوِتھ نژناوُن۔ کۄچھ گٔے کھوٚن۔ ننٛدٕ بون گوٚو خۄش یُن۔ عٲن تہٕ غٲن گوٚو برابر ہیُوٕے۔ موسیقار گوٚو موسیقی زانن وول۔ ٹاٹھیو بچو، یہِ اوس أزیُک سون سبق۔ اللہ تعالیٰ تھٲینو تۄہہِ وارٕ۔ انشاء اللہ صُبحس کرو أسۍ ییٚمہِ سبقٕکۍ سوالات۔ بیٚیہِ تہِ چھِ کینٛہہ بیترِ یَتھ منٛز خٲلی جاے وغیرہ۔ توٚتامَتھ دِیِو مےٚ رۄخصت۔ خدا حافظ۔